ہتا محمد کلہٕ ویٚٹھیا، محمد کلہٕ ویٚٹھیا، تَمہِ دۄہ وَنیٛامَے، أسۍ نہ اَنو نہٕ یہِ کوٗر منٛگتہٕ۔ اَسہِ ہا أنۍ یہِ کوٗر منٛگتہٕ، اَسہِ ہا ووت گَرَس پھَکھ۔ ژےٚ وَنے مےٚ گۄڈَے، أسۍ ٲسۍ ٹھیٖک یِتھَے کٔنۍ۔ اَسہِ ہا أنۍ یہِ کوٗر، أسۍ ہا لٔگۍ تاونَس۔ تَمہِ دۄہ وَنیٛامَے، یہِ بنٛگٲلۍ باے مَتہٕ اَنتَن منٛگتہٕ۔ یِم بنٛگٲلۍ بایا چھِ آسان وُٹَکرِ۔ اَدٕ ژےٚ کَتہِ مونُتھ؟ ہاے، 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 ہاے۔ کیٛاہ گٔے؟ یہِ چھا یتیٖم کوٗر؟ ژےٚ پَزی نہٕ أمِس یِمو ناو تہٕ رٮ۪س کَڑنہِ، بیٚیہِ ووہ ووہ کَڑٕنۍ۔ کیٛازِکہِ یہِ چھےٚ بِچٲر یتیٖم کوٗر۔ أمِس نہ چھےٚ موج کُنہِ، نہ پَنُن مول کُنہِ۔ اَدٕ ژٕ ٲسَس وۄنۍ موج، ژےٚ دِژٕے وۄنۍ اللہ تعالیٰ ہَن درجہٕ ماجہِ ہُنٛد، مگر ژٕ چھَکھ نہٕ تِژھ کینٛہہ۔ تُہۍ زَنہِ چھِو آسان بیکل۔ یہِ بِچٲر چھےٚ یتیٖم، أمِس گژھِ نہٕ محسوٗسٕے گژھُن کہِ بہٕ چھَس یتیٖم۔ اَدٕ ژےٚ ژھُنتھَس ساروی برٛونٛہہ گۄڈٕ ؤنِتھ یی کہِ ژےٚ چھے نہٕ أسۍ پَنٕنۍ مول تہٕ موج۔ یہِ چھا شُرۍ خیالَس منٛز؟ ما کَرُس کینٛہہ، گۄناہ چھی۔ اَدٕ تھاوا یِم لیکچَر دِنۍ، تھاوا یِم لیکچَر دِنۍ۔ وَلہٕ کھیوٚ بَتہٕ اگر کھیوٚن چھی، نَتہٕ نہ دِمَے نہٕ بہٕ ژےٚ تہِ بَتہٕ کِہیٖنۍ۔ وَلہ، یہِ حظ چھِ کھٔرۍ شیطانہ۔ وَلہ۔ مِمی جی، مےٚ ٲسٕے ژےٚ کَتھ اَکھ وَنٕنۍ۔ بہٕ نَے بہران ژےٚ وَننَسٕے۔ کِنَے مِمی جی؟ یوٗت کیٛاہ کَتھ چھے ژےٚ کہِ ژٕ چھَکھ نہٕ بہران وَننَسٕے؟ ژے اَنَکھ سورُے کشمیٖر مُٹھۍ پھٔلِس کٕنِتھ، ژٕ کیٛازِ بہرَکھ نہٕ وَننَس؟ ییٚلہِ پھیرُن چھی تَگان، ییٚلہِ یہِ بَتہٕ وَتہٕ والُن چھی تَگان، یہِ کَتھ کیٛازِ تٔگی نہٕ ژےٚ وَنٕنۍ؟ وَنان چھَکھ پھنٛد، تَہ وَن کیٛاہ کَتھ چھے؟ وَنہِ نخرو روٚستُے وَنہِ۔ مِمی جی، اَسے کٔر راتھ ماشٹرن بے عزتی۔ دوٚپُن، "تُہۍ چھِو نہٕ فیٖس اَنٲنی، تُہۍ چھِو کورِ اَکھ زٕ، تُہۍ چھِو نہٕ اَنٛد ہٮ۪تھ فیٖس اَنٲنی۔" تٔمۍ آے لوے تہِ اَکھتُے، دوٚپُن، "فیٖس کُن چھُو اَنان، نَتہٕ دِمو نہٕ بہٕ پَرنہٕ کینٛہہ۔" مےٚ دِکھَے رۄپیَس 900 مِمی، بہٕ اَنہٕ فیٖس، بہٕ بَرٕ۔ وۄنۍ کیٛاہ گژھی مِمی جی؟ ہو ہو، وٕچھ، 900 رۄپیہِ کیٛاہ چھےٚ ژھانٛڈان؟ ژٕ نَے لَوکھٕے نَے 900 رۄپیہِ، ژٕے کٔٹ چھَکھ ژھانٛڈان 900 رۄپیہِ، ہاں؟ اَہنی، فیٖس آز کُسٕے فیٖس چھُ بَرُن؟ یہِ گٔیَکھ اوترٕ پاس، یہِ ٲسی کٲنٛسہِ گِفٹ اَنُن۔ یہِ ٲسی کٲنٛسہِ یارَس گِفٹ اَنُن، وۄنۍ چھَکھ ژھانٛڈان 900 رۄپیہِ۔ اَہنی، اَسہِ کیٛاہ وَسان چھےٚ؟ اَسے غریٖبی، اَسہِ نَے کٕہٕنۍ زینان، ژےٚ کَتہِ اَنَے 900 رۄپیہِ؟ ژٕ ما چھَکھ ڈٔجمٕژ؟ 900 رۄپیہِ، وَلہٕ ہے بٔلی 900۔ مِمی جانَے، اگر نہٕ 900 رۄپیہِ دِکھ، مےٚ نَے گژھی مُشکِل۔ ماے دِ مےٚ 900 رۄپیہِ، اَسے چھےٚ غریٖبی۔ بہٕ نَے منٛگَے وۄنۍ 900 رۄپیہِ، مگر یہِ اِلزام تہِ مَے لگاوُن مِمی جانَے، یارَس چھی دیُن۔ اَہنی بے پانٛژھ ٹایم نٮ۪ماز پَران، مےٚ کَتہِ گژھِ یہِ غلطی؟ خۄداے بچٲینٕے یِمَن غلطیَن نِش۔ مےٚ دیٖزِ معٲفی مِمی جانَے، وَنَے منٛگَے، وَنَے منٛگَے زانٛہہ۔ آہ، لَگَے کیٛاہ بَلاے؟ وۄنۍ گژھِ نہٕ یِژھ بَرٕ بَرٕ یِژھ کَتھٕے کَرٕنۍ کہِ مےٚ دِیِو پونٛسہٕ، مےٚ چھُ اَنُن ہُہ، مےٚ چھُ بَرُن فیٖس۔ یہِ غلطی نَے کٔرۍزِ بار بار۔ اَسہِ ہا چھُ بِہُن أزکہِ پٮ۪ٹھ گَرِ۔ ژٕ کَر تہٕ یہِ گَرِچ کٲم وٲم۔ سون پَرُن ہَے گٔیاو سُے۔ اَسہِ نَے چھُنہٕ پَرُن۔ بیٚہے بِدِ فردِ ٹیبہ ٹیبہ۔ بَس، تِژٕے گوٚو چون پَرُن۔ اَسہِ نَے چھُنہٕ پَرُن وَرُن ییٚتہِ کینٛہہ۔ ژٕ ٲسی شَکھ، بہٕ بَنہٕ اِنجیٖنَر۔ آز نَے چھُنہٕ سُہ اِنجیٖنَر بَنان کانٛہہ۔ وۄنۍ دیٖزِ معٲفی اَسہِ۔ اَسہِ نَے چھی طاقت پَرناونَس۔ ہاں، نیر شیر بَتہٕ زُو وَندَے، نیر۔ اَدٕ کینٛہہ نَے چھُنہٕ مِمی جانَے، ییٚکیٛاہ بہٕ شیرٕ بَتہٕ، ییٚکیٛاہ۔ واے خۄدایہِ، پنٕنۍ موج کتہِ بنہِ؟ کۭژاہ ٲسٕم رچھان۔ کیٛاہ کرٕ خۄدایہِ، کیٛاہ کرٕ؟